مسجد پاک گٔے تعمیٖر، یہِ گژھِ بہتریٖن مسجد بنٕنۍ، عالی شان مسجد، خوٗبصوٗرت مسجد۔ مسجد بناونہٕ پتہٕ گژھِ مسجد منٛز آزان گژھٕنۍ وقتس پٮ۪ٹھ، اور آزان گژھِ دیُن صحیح تلفظ سان۔ اکثر و بیشتر چھِ کٔشیٖرِ منٛز آزان گژھان غلط آزان، تلفظ چھُنہٕ صحیح آسان کینٛہہ، تجویٖد چھُنہٕ صحیح آسان کینٛہہ، ادائیگی چھَنہٕ صحیح آسان کینٛہہ۔ آزان گژھِ صحیح گژھٕنۍ، نمبر 1۔ نمبر 2، نماز گژھن وقتس پٮ۪ٹھ ادا گژھنہِ، اور نماز گژھِ پابندی سان پرنہٕ یِنۍ، اور نماز گژھِ صحیح تہِ گژھٕنۍ۔ نماز گژھِ تیٚلہِ صحیح ییٚلہِ امام صٲب صحیح آسہِ۔ امام گژھِ صحیح قرآن پرُن۔ نماز سانہِ چھنہٕ صحیح گژھان ییٚلہِ نہٕ گۄڈٕ امام صٲبس قرآن توٚگ پرُن۔ سُہ کِتھ کٔنۍ پرنایہِ نماز؟ سُہ چھُ قومٕچ نماز ضایع کران، قومٕچ نماز چھُ پانس سۭتۍ ضایع کران۔ اتھ آسہِ پوٗچھ قیامتس منٛز۔ اس لیے اگر اسہِ مسجد بنٲو خوٗبصوٗرت، عٲلی شان، امیُک امام تہِ گژھِ عٲلی شان آسُن، امچہِ مسجدِ منٛز نماز تہِ گژھن عٲلی شان آسٕنۍ۔ امام صٲب گژھِ آسُن صحیح تلفظ سان قرآن پرن وول، اصل قرات کرن وول، باشرع امام گژھِ آسُن، قرآن و حدیثس پٮ۪ٹھ گژھِ عمل کرن وول آسُن، نبی اکرم صلی اللہ علیہ وسلم سٕنٛز شریعتُک پابند گژھِ آسُن، اہل سنت والجماعتُک پابند گژھِ آسُن۔ تمہِ پتہٕ یی امام بناونہٕ، أمِس امام سٕنٛز اقتدا چھِ کرٕنۍ اتھ مسجد پاکس منٛز۔ مسجد ہٕنٛز انتظامیہ یِم دِیِن ترجیح تٔمِس شخصس یُس دیٖن دار آسہِ، یُس دیٖن زیادٕ زانن وول آسہِ، یُس قرآن زیادٕ زانن وول آسہِ، یُس شریعت زیادٕ زانن وول آسہِ، یُس باشرع آسہِ، یُس دیٖنُک پابند آسہِ، شریعتُک پابند آسہِ، اسلامُک پابند آسہِ، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سنتن پابند آسہِ۔ یہِ بنٲیِن مسجد انتظامی۔ انتظامیس منٛز تھاوون یہِ نفر، تاکہ اگر نہٕ امام آسہِ وقتاً فوقتاً مسجد پاکس منٛز، یہِ گژھِ ہٮ۪کُن نماز پرنٲوِتھ۔ یِتھے کٔنٮ۪تھ آزان گژھِ یہِ ہٮ۪کُن وقتس پٮ۪ٹھ دِتھ۔ مسجد پاکس منٛز یُس رقم آسہِ جمع کوٚر، أمِس گژھِ آسُن حساب و کتاب پۄختہٕ اتھ منٛز۔